اہن، تِمن کتہِ چھُ کرُن؟ ییٚلہِ تِمن خاندر آسہِ ہا کرُن، آز گٔے نہٕ 6-7 رٮ۪تھ کتھ یِتھے پٲٹھۍ۔ ہتا تِمن نہ چھُ کِہیٖنۍ امہِ چیٖز ورٲے نہ۔ تِم چھِ یژھان بس أمِس، یہِ ہسا یہِ، ییٚمِس مہدرِ ہُنٛد عزت والو أسۍ مٹی میں۔ بس۔ آز کیٛاہ خاندر کر؟ آز ہے چِلے کران۔ تہٕ کر ژھۄپہٕ، آز حظ چھُ خاندر کرنس واریاہ فٲیدٕ۔ او تَلہ کر ژھۄپہٕ، آز لگہِ وازٕ۔ أسۍ کرو کٲم، او ژےٚ کرے بہٕ ہُمِس دوستس سۭتۍ، کورِ سۭتۍ۔ ہو، نیرا بہٕ کرے نہٕ تتہِ۔ شور چھُ کران۔ اہن، تتہِ کیٛاہ چھُ؟ نا، یِمن سۭتۍ ہے کتھ کٔرِتھ کیٛاہ گوٚوُے ژےٚ؟ ہتا بیقل چھُکھ۔ یِم نا کرنی نہٕ، ہتا تٔمِس نا چھُے کرُن۔ وۄنۍ کیٛازِ کرن نہٕ؟ نو گژھ اکہِ لٹہِ ونُکھ سیوٚد۔ ژٕ گوٚوُکھ یورٕ، لوگُتھ اورٕ یِتھ پتہٕ تصرُف۔ ہتا مےٚ ہا بیوٗٹھ ہاٹھٕے۔ ہاٹھٕے بیوٗٹھٕے۔ بہٕ حظ آوُس راتھ نوٚو ماجہِ۔ راتھ حظ آو، ٲکھِتھ چھُکھ ونان۔ ٲکھِتھ چھُ۔ لوگُتھ ڈرامہ پتہٕ گرِ۔ ژےٚ وٕچھِتھ نہٕ میٲنۍ حالت، میون مانو۔ أمِس دوستہٕ سٕنٛزِ کورِ سۭتۍ کرے بہٕ یڑاو، سۄ چھِ ہیٖرویِن۔ اختابُک اَڑٕ، تٔمِس نَے جوڑے کُنہِ۔ اَتھ ژےٚ زبان چھَتھ ہُمن دِژمٕژ، کیٛاہ گوٚوُے ژےٚ؟ آ، وۄنۍ کیٛاہ، ہتو تِمہٕ چھا کم پھٕٹہٕ؟ تِمو مارٮ۪ن تِم۔ تیٚلے تَمہِ دۄہ ووٚن مےٚ، مو تھوو أمِس بٲیِس پٮ۪ٹھ۔ وۄنۍ کیٛاہ کرٕ ہا؟ تَلہ پتہٕ کیٛاہ نارس دِمہ نرِ؟ نارس دِمہ نرِ، تَتھ تِم چھِ بنگلہ دیش کٮ۪ن ہی۔ وۄنۍ کیٛاہ، یہِ چھُے ژےٚ تقدیٖر، اَتھ ہٮ۪نٛدِ نہٕ کِہیٖنۍ۔ وۄنۍ کیٛاہ کرو؟ تَلہ ژٕے وَن مےٚ کیٛاہ کرو؟ بہٕ وَنَے یی، ژےٚ چھےٚ زبان تِمن دِژمٕژ۔ اہن سا، یہِ دیُتوٕ مےٚ تۄہہِ۔ اَسہِ چِلَے کلان چھا؟ آز ونٛدٕ چھا، شیٖن چھا، أسۍ کرو خانٛدر۔ توتہِ آو مےٚ باسان دۄیہِ ژورِ دۄہہِ۔ ہتو ژےٚ کیٛاہ چھُے؟ اہن کٲم کَرٕ بہٕ، کٲم کٔرِن سٲنۍ پٔژھۍ۔ ژٕ چھُکھ أنٛدرٕ کَنۍ، ژٕ چھُکھ نہٕ مہراز۔ ژٕ چھُکھ تیٚلہِ کھوژان تور گژھنہٕ، تیٚلہِ چھُ یہِ ہسا یہِ ژےٚ مےٚ باسان، أمۍ علی بابن چھِ ژےٚ تیٚلہِ دنٛد ہٲومٕتۍ۔ تَتہِ چھِ برٛٹلی سُہ لاگہِ شیٖن۔ آ، وَنان کیٛاہ چھُکھ ژٕ؟ اہن کیٛاہ ژٕ غدار چھُکھ؟ ہتو کِتھ پٲٹھۍ چھُس غدار؟ چھُکھ نا، ژٕ چھُکھ دَپان بہٕ کَرے ژےٚ دوستہٕ سۭتۍ، تِمو چھِ تِتھۍ، تِمو مِلایَن مےٚ مِٹی سۭتۍ۔ ہتو بہٕ ہا چھُسی وَنان۔ تیٖتیٛاہ چھِ تِم کٔمیٖن، سُہ ووت ژےٚ۔ بہٕ ہا چھُسی وَنان سختی مۄکھ۔ بہٕ چھُس دَپان تَہَنٛدِ کھۄتہٕ شریٖف چھُ علی بابٕے۔ اچھا، ہوٚتہِ یا ییٚتہِ کُنہِ جایہِ کَرہوے، مےٚ چھِ سختی۔ سُہ چوب دِتھ چھُ وَنان، نہ، پَتہٕ چھُس پھیران بِچٲرِس۔ ہتو دوٚپمے، مےٚ چھِ سختی، ژٕ نہٕ چھُکھ بوزان۔ کَمِچ چھے سختی؟ اہن، سختی گٔے تِمَن۔ اَسہِ کِژھ سختی؟ اَسہِ چھِ سختی، نہ، نہ، خانٛدر کَرو أسۍ ضروٗری، مےٚ چھِ سختی۔ نہ، سختی کَمِچ چھے؟ ہتو مےٚ چھُنہ پٮ۪وان دۄن کانٛگڑٮ۪ن نار شیرُن۔ مےٚ چھِنہ پٮ۪وان زٕ پیالہٕ توٚمُل رَنٕنۍ۔ اچھا۔ ییٚلہِ ژٕ نیرکھ، مےٚ چھُ اَکٕے کانٛگٕر۔ ٹھیٖک۔ ڈاے ٹھیلہٕ مۄکلے نو یَوٕ پٮ۪ٹھ۔ تہٕ پَتہٕ زَن گوٚوُے کُنسٕے زٔنِس۔ ژھٕنٮ۪س ڈاے ٹھیلہٕ مۄکلے۔ آ، کُنسٕے زٔنِس زَن گوٚوُے نِندرِ موت۔ چِلَے کلان چھُنہ۔ تا کیٛاہ گژھٮ۪م، بیقل چھُکھ۔ بہٕ اَنہٕ نا سورُے بِستر پانَس، نِم پٮ۪ٹھٕ دٲرِتھ۔ ژٕ کر تہٕ کٲم، بہٕ گژھَے اور تیٚلہِ تہٕ بہٕ کیٛاہ سا یہِ مۄکلاوَے یہِ۔ اَوا، ہٮ۪کھ ڈیٹ سیوٚد۔ بوٗزتھا، اَسہِ نہٕ یِن یَوٕ پٲٹھۍ تصرُف لاگٮ۪کھ بیٚیہِ پَتہٕ۔ ہَتو، نیر۔ تٔمِس حظ چھُ سُہ جادوٗ تٔمِس علیَس۔ جادوٗ نا۔ سُہ کیٛاہ چھُ تران فِکری؟ سُہ حظ چھُ مٔردِ آدم نفر۔ ہَتو کیٛاہ چھُ مٔردِ آدم؟ تٔمۍ سٕنٛزِ کَتھِ گوٚو وزن۔ تہٕ اہن، تٔمۍ بیٚہنو مےٚ ہاٹٕے۔ وَلہٕ بہٕ یِمَے اورَے گۄڈٕ۔ یہِ جلدی۔ او سلام بوزٕے موجا۔ تو موج چھُ شاید گُزریومُت۔ موجا۔ او علی بابا، او۔ ہتا، سے کتھ چھُ؟ موج گُزریو شاید، او۔ ہتا، کُس چھُکھ؟ ہتا، بہٕ آو زِندٕ، کیٛاہ او گوٚوُے؟ موجا، سے چھُ ٹھیٖک؟ سے کر آو؟ سے کر آو واپس؟ ہتا لگ یہِ ؤنۍ دیُت یہِ ہسا یہِ علی یِنۍ مہربٲنی تہٕ یہِ ہسا تٔمی أنۍ سی بہٕ راتھ۔ ہتو بہٕ ژےٚ راتھ ژھوٚڑ۔ ہتو کیٛاہ وَنَے، لَگیو پَنٕنۍ حال۔ ہتو ہے مےٚ نٔنۍ تالہٕ زٲوِج جب لَگیو تہٕ۔ تا موجا تھاو، سے چھُ لوگ زیٖٹھ دٔلیٖل وَنُن، مےٚ کَتھ تَر فِکرِ، مےٚ چھُ پانہٕ گَرِ یہِ پریشٲنی۔ خٲرٕے چھُ، ژٕ کیٛاہ کَرنہِ ہا بُکھ؟ ہتو مےٚ دوٚپ راتھ ژٕ اَن مےٚ گَبہٕ گٮ۪و۔ آ۔ سُہ اوسُے نہٕ ییٚتہِ، بہٕ کیٛاہ کَرٕ ہا پَتہٕ؟ یَپٲرۍ چھُ سُہ کمزور تہِ گوٚمُت۔ ہتو بَتہٕ کَتہِ تھوٚو بہٕ تہٕ ییٚتی تھٲیزِ۔ ہتو ییٚتہِ ٲس لڑٲے چلان۔ ہتو مِسترِ دیُت گبہٕ گٮ۪و ٹپھٕے دٲرِتھ ہور۔ بہٕ کیٛاہ کرٕ ہا؟ بہٕ گوٚو پریشان پتہٕ۔ آے، تٔمِس آیہِ نہٕ زانٛہہ عقل تٔمِس مِسترِ۔ یڑب، یہِ ہسا تیٖژ چھِ زیٖٹھ ہو، زن چھُ کوبٕلۍ پھرٛٮ۪س، مگر عقلہِ زٕ دانہِ تہِ چھَس نہٕ۔ نہ، موجا تھاو، یِم مسلہٕ چھِو گرن منٛز گژھان۔ گوٚو کیٛاہ سے؟ کُس گرٕ چھُ اَمہِ بغٲر؟ ہتو کیٛاہ وَنہٕ؟ اورٕ لُکہٕ ہٕنٛدٮ۪ن گرن منٛز پھۄلن تہٕ نبن۔ وۄنۍ مےٚ بُجہِ ہا بہٕ رُس سختی۔ کینٛہہ چھُنہٕ پرواے، نہ گوٚو کیٛاہ سے۔ نہ گبہِ گٮ۪وٕے گٔے تسلہِ ہٕے، توتہِ أنۍ زِ ماچھ پاوٕے۔ تو موجا گوٚو کیٛاہ سے؟ مےٚ چھِ ونان ہونی کنگ آف کشمیر، گوٚو کیٛاہ سے؟ ہونی سنگھ؟ ہتو گوٚو کیٛاہ سے ہونی سنگھ؟ نا، بہٕ چھُ ہونی کنگ۔ ہو موجا، بہٕ وَنہٕ ژےٚ اکھ کتھ۔ ہتا ونہٕ لگہٕ یہِ ونُن۔ مےٚ اوس سُہ موجو، مےٚ آو نہٕ موقع تٔمِس خدمت کرنس۔ بہٕ کرٕ وۄنۍ سے خدمت، سُہ تہِ چھُ پننُے موج، علی باب چھُ پنُن بوے۔ ہتو نہ، ژٕ کیٛاہ ونان، توٚتامَتھ کیٛاہ گوٚو، تُل لگہِ یہِ واے۔ ہتو موجا، یپٲرۍ چھُ چِلے کلان۔ ہتا بتہٕ کیٛاہ لگہِ؟ یوٗتاہ تھوڑم پیرن آوُٹ تہٕ مۄکلیو حسابٕے۔ ہتا بہٕ ہا منٛگان تی۔ نہ گوٚو کیٛاہ سے؟ ہتا وِژھِ زِ ژےٚ چھُ اَسہِ موج، سۄ لیکھتن سون عمر۔ گوٚو کیٛاہ سے؟ ہتا عمر روٗزتن یہِ یتھ یہِ حالہِ حیات۔ ہتا علی کتہِ چھُ یار میون، کتہِ چھُ علی؟ ہتا خبر کوٚت گوٚو، یہِ ہسا یہِ عشرت تہِ درٛاے تہٕ سُہ تہِ درٛاو۔ وۄنۍ چھَم نہٕ پَیی گٔے کوٚت۔ ہتو چایہِ کپا دِیہِ ہا مےٚ، بۄچھِ لوٚگ ییٚتہِ۔ وَلہٕ بہٕ دِمَے لگے، وَلہٕ۔ تو گوٚو کیٛاہ سا چانہِ یَتھ اوس، چھُ بُزرگ، گوٚو کیٛاہ؟ بہٕ وَنان چھَم چایی گوٚو کیٛاہ سا؟ مےٚ وَنیٛاو چایہِ کپ اَکھ وَنیٛاو مےٚ۔ السلام علیکم۔ وعلیکم السلام۔ تو الیاس سا چھُ وارَے۔ ہتو گوٚو کیٛاہ سا؟ مےٚ ووتُے ماجہِ سۭتۍ کَتھ کَرٕنۍ۔ ژٕ کَر آوُکھ؟ بہٕ آو وۄنۍ یِتھَے پٲٹھۍ، مےٚ کَتہِ چھُ گَرِ قرار؟ مےٚ چھُ ییٚتٮ۪ن یار برادٔری۔ سیبے پتھر، سُہ سیبے پتھر۔ وۄنۍ آوکھا؟ ہتو وۄنۍ آو نا بہٕ۔ ژےٚ نَے چھُتھ کِہیٖنۍ اوٚنمُت۔ ہتو کَتہِ گوٚو کیٛاہ سا؟ سا مےٚ کُن۔ ژٕ کَتہِ چھُکھ شوٗبان ژھوٚرُے؟ ہتو تُلُن، سیبے پتھر، ماجہِ نِش بیٚہہ پتھر۔ چایہِ کپ ما بناوس؟ مےٚ نَے مالٕے چانی دٔرٕے۔ ہتو الیاس گوٚو کیٛاہ سا؟ ییٚمِس سا۔ تو چاے چھُ مےٚ چیوٚن، سُہ چھُ وَنان مےٚ چھُ چیوٚن۔ ہتا یہِ کُس چھُے فون کران؟ یہِ چھُے مِسرٕ پیوٚمُت ییٚتھۍ موبایل۔ ہے تَلَے سُہ کٔمِس پریشٲنی، یِم آسن أمۍ سٕنٛدۍ یِم بٲے تہٕ مےٚ کیٛاہ؟ او الیاس، وۄنۍ وَن تہٕ مےٚ سا اَکھ کَتھ۔ اچھا۔ سا پرٛژھکھو مےٚ خانٛدرَس کِنہٕ؟ آ، وۄنۍ ہے ٹایم چھُ۔ ہتا کوٗتاہ ٹایم؟ ژےٚ کیٛاہ، ژٕ آسکھ برونٛٹھ برونٛٹھ ییٚتٮ۪ن۔ آ، مےٚ کُس، مےٚ پَنٕنۍ بٲے کٔرۍ تسلے۔ اوہے۔ ژٕ آسکھ مےٚ جِگری یار، ژٕ آسکھ ییٚتٮ۪ن برونٛٹھ برونٛٹھ۔ آ، یہِ ہسا یہِ أہنٛدۍ زَن نہٕ ہوٚتٮ۪ن بانہٕ چھَلَن وٲلۍ، ژٕ ساتٮ۪کھ نا؟ ہتا گوٚبریو۔ او، بہٕ گژھے سالُر تیٚلہِ۔ لَگہٕ یا ؤنِتھ، رَنُن چھُ یو تَگان۔ موجا گوٚو کیٛاہ سا؟ بہٕ چھُم سالُر، بہٕ کَتہِ چھُ یہِ وازٕ پاز شوٗبان؟ رَنُن چھُ مےٚ تَگان، رَنُن کیٛاہ حظ تَگہِ مےٚ؟ ہتا یارٕ، اَسہِ ہے اورٕ گَرِ پٮ۪ٹھ اَنُن تہٕ ژٕ کوٚت گژھکھ سالُر؟ ہتا پَتہٕ کھےٚ ییٚتنٕے بَتہٕ۔ البتہ اگر دۄدٕ موج گژھکھ تہٕ۔ ہتو، دۄدٕ موج کوٚت گژھِ؟ تیٚلہِ کَرٕ بہٕ کٲم، تیٚلہِ کَرٕ بہٕ کٲم، بہٕ گژھٕ 40 مِس پٮ۪ٹھ۔ ہتو، کیٛاہ گوٚوُے ژےٚ؟ بے عقل۔ بدبختا، کیٛاہ 40؟ ہے خانٛدر، ہے شٲدۍ زن چھُ مےٚ موج وارٕ کار زِندٕ، موج بَے لگے وٕنہِ۔ بہٕ گژھٕ ژوٗرمِس پٮ۪ٹھ تہٕ وۄنۍ کیٛاہ؟ ہتو، ژےٚ کیٛاہ گوٚوُے؟ ژوٗرِم کیٛاہ؟ یہِ موجہِ یہِ چھِ شٲپِتھ۔ یپٲرۍ گوٚبریو، ژٕ رَن بَتہٕ پاو ییٚتٮ۪ن سِنِس 2 کِلوٗ۔ دوس کِنہٕ ژٕ چھُکھ اجگر؟ پَتہٕ کَرِ کٲم، پَتہٕ کھٮ۪کھ بَتَس ژور مِنٹ۔ او تُل بہٕ رَنہٕ پانَے، ژےٚ کیٛاہ پَرواے چھُ؟ یہِ کٲم آسہِ کَرُن بہٕ کھڑا بھائی۔ تُلِو، ترٛاو مےٚ، ترٛاو یَلہٕ، بہٕ وَنَے دۄد یِہِنٛدِ، ترٛاو۔ گوٚو کیٛاہ سا پانَے اَن دۄد اَتٮ۪ن، گوٚو کیٛاہ سا؟ بہٕ دِمہو چاے نا بَنٲیِتھ۔ ہتو، أمۍ سُنٛد چھُ گژھان لحاظ نا، یہِ اَنان پَتہٕ دٲنۍ۔ ہتا گوٚبریو۔ ژےٚ چھُ پانہٕ پَتہ، مےٚ گوٚو یی غلطی، مےٚ کوٚر نہٕ ماجہِ خدمت۔ بہٕ وَنَے یہِ ہسا دۄد پھیُر۔ رُک، رُک، بہٕ دِمَے بانہٕ، اَے اَتھَس منٛز اَنہِ کھا۔ اچھا، دِ یُکُن۔ اَکھ مِنٹ پرٛار۔ دِو۔ ہے یارا، ہَتھ پریشٲنی، کیٛاہ وَنَے ژےٚ بہٕ وۄنۍ؟ ہتو، سۄ کیٛاہ؟ ییٚتہِ چھَنہٕ گژھان قرضس برابردی۔ یپٲرۍ پھریو یَوٕ کُس تام ژوٗر، سوٗر گوٚوُس۔ یپٲرۍ چھَنہٕ جٲلۍ ژھٕنمٕژ ژٔٹِتھ۔ ہاں، مےٚ نے 10 رۄپیَن سُمب گُزارٕ اوس۔ کیٛاہ پرواے، سُہ چھُ یار پَنُن زِندٕ۔ چانہِ خٲطرٕ کَرٕ بہٕ قرضہٕ، مےٚ پیٚیہِ تَلہٕ لون کَڑُن تہٕ وۄنۍ کیٛاہ چھُ ژےٚ ٹٮ۪نشن؟ ژےٚ کَتھ خٲطرٕ ٹٮ۪نشن؟ کیٛاہ پَتہٕ چھُو ژھٮ۪پہٕ دِوان، کیٛاہ چھُو؟ گوٚو کیٛاہ؟ یار۔ اگر ژےٚ میٛانٮ۪ن نَرٮ۪ن ہُنٛد خوٗن تہِ لَگی، سُہ تہِ چھُسے کَم۔ مےٚ چھُنہ نۄمَن اَتھَن یِوان وۄنۍ کَشُن، بہٕ اوسُس نہ ہُم ژوٗرٕ ووٗرٕ تھَپہٕ وَپہٕ دِوان۔ مےٚ چھُ اَتھَن یِوان کَشُن، مےٚ ترٛوو نہ واریاہ کال حظ، مےٚ دوٚپ یَپٲرۍ کوٚر ییٚمِس بٔچی وۄنۍ، وۄنۍ چھُنہٕ شوٗبان۔ پَنُن کوٗر گوٚو کیٛاہ سا، وۄنۍ کَر کٲم اَکھ، یارٕ سُنٛد سوٗزِ ژٕ۔ ہَتو مگر ہُپٲرۍ آیہِ نہٕ سختی، کیٛاہ یارٕ سُنٛد؟ ہَتو مےٚ کٔرزِ یا کُنہِ جایہِ، مےٚ تہِ یِوان ایج گوٚو واریاہ۔ کٔمِس؟ السلام علیکم۔ وعلیکم السلام۔ یا ؤلِو، ؤلِو، بِہِو ییٚتٮ۪تھ۔ ٹھیٖکھٕے؟ اے، علی باب چھا ٹھیٖک؟ اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ شُکُر، شُکُر۔ مےٚ سۭتۍ تہِ کَرٕے خٲر پاٹھ۔ ہَتہٕ حظ۔ علی بابَس بَچپَنُک یار۔ یہِ چھُ مےٚ یار۔ اچھا۔ آ، یہِ گوٚو مےٚ زبردست یارِ کَن۔ اَدٕ مُبارکٕچ کَتھ نہ حظ، بِہِو۔ پوٚز کَتہِ چھِ روزان؟ ہتا بہٕ کیٛاہ یار، چَکَس پٮ۪ٹھ۔ چَکَس پٮ۪ٹھ۔ تیٚلہِ چھُس ژٕ چیکِنگ کران۔ بیٚہہ سا، ہے، بیٚہہ سا، بیٚہہ۔ بہٕ چھُس ییٚتی، بہٕ چھُس ییٚتی۔ ہے، بیٚہہ سا لَبہِ سۭتۍ۔ یہِ ہسا چھُے مےٚ دۄدٕ بوے۔ اچھا، اچھا، اچھا۔ پننِس بٲیِس کَتہِ چھےٚ مےٚ تیٖژ ترٛہن، ییٖژ مےٚ ییٚمِس، ییٚمۍ سٕنٛز چھِ۔ ہے، کیٛاہ چھُکھ وَنان؟ میٛٲنۍ۔ تیٚلہِ کیٛاہ؟ ہاں، ہنٛگہٕ تہٕ أسۍ حظ چھِ، یہِ چھُ دِلہِ جِگرُک أسۍ چھِ اَکے نالہٕ زٔٹ کَڑان۔ اَصٕلے گوٚو نہ حظ، مےٚ تہِ اوس دوستان، مگر پَتہٕ درٛاو نہٕ برابر۔ اچھا، اچھا، نہ، یہِ گژھِ نا پوٗرُن تہِ۔ نہ حظ، تُہۍ کیٛاہ وَنان؟ توٚتام کیٛاہ گوٚو؟ یاران پرٛٮ۪تھ کانٛہہ چیٖز گژھِ آسُن دُطرفان۔ مےٚ گوٚو ژیر۔ ہتو اَدٕ نیر۔ یہِ نَے ژےٚ کَتھ گوٚو ژیر؟ ییٚتہِ ژٕ، یہِ چھا راتَس ییٚتہِ؟ ہتو بہٕ چھُس رٮ۪تہٕ وادن بیٚہوان أمِس حظ چھُ گرے ییٚتہِ، یہِ چھُ منٛزٕ آسان ییٚتے۔ مےٚ چھُ پنُن پراپرٹی ژھُنمُت کٕنِتھ کہیا۔ آ، ییٚمِس چھا تِمو فاتحہ واتحہ تھوٚومُت پٔرِتھ؟ آ، یہِ کِتھ پٲٹھۍ چھُ زِندٕ؟ کیٛازِ؟ نہ حظ، ژےٚ وٕچھُتھ نہٕ یَوٕ حالات میٛٲنۍ۔ گوٚو ہے، یہِ ہسا، یہِ چھُ مےٚ گریُک بٲژ۔ ژےٚ چھُ أمِس سٹوری ووٚنمُت، گوٚو کیٛاہ صحت؟ اے، کَتہِ سٹوری؟ اَدٕ أمِس ہے چھُ مَرُن تیٚلہِ۔ دوٚپمَے یَپٲرۍ بوز وۄنۍ، مےٚ چھِ فُرصت کَم پَہَم۔ اچھا۔ تہٕ ژٕ کر تہٕ کٲم، ژٕ وَن تہٕ مےٚ خانٛدر۔ خانٛدر۔ آ، کر کرو؟ کر کرو؟ مےٚ چھِ سختی۔ مےٚ چھِ سختی۔ ہو، سُہ کیٛاہ گوٚو؟ ہاو۔ یِہوے وَنان، دَپان، ژٕ وَن خانٛدر، مےٚ ووٚنُس خانٛدر۔ بہٕ آوسٕے ژےٚ ساتھ نامَس، مےٚ چھِ گرِ سختی۔ ژےٚ چھے گرِ سختی۔ ڈاے بورِ ژِنہِ کھیٚیہِ حُذیفن پٔتمہِ ڈۄڈ رٮ۪تہٕ پٮ۪ٹھ۔ تٔمِس چھُنا موج، ہاو، موج چھُنا تٔمِس۔ تۄہہِ چھُو نا کِہیٖنۍ تَتہِ، تٔمۍ کیٛازِ کھیٚیہِ ژِنہِ؟ گوس عادت شُرِس، کیٛاہ کَرٕ؟ سُہ چھا شُر؟ مےٚ کِتھ چھُ شُر؟ سُے چھُ کھوٚر پانَس کیُتھ، کیٛاہ چھُکھ وَنان؟ أمِس مٲلِس ماجہِ چھُ آسان یہِ اولاد بُجرَس تامَتھ شُرُے۔ ہے، مےٚ ہسا چھُ دۄہَے آسان یِہوٚے یی چل۔ ژٕ وَن تہٕ مےٚ، غرض کیٛاہ چون؟ میون غرض چھُ، مےٚ دِتہٕ ساتھ نامَس ڈیٹ۔ مےٚ ژےٚ ووٚنمُت چھُے، 5-10 رٮ۪تھ کَڑو، ہرُد کُن کَرو۔ ہے، نہ سا، کیٛاہ چھُکھ ژٕ کَران ہرُد کُن؟ تیٚلہِ؟ نہ، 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 یَتھ گٔے یِمَے دۄہ تھاوٕنۍ۔ ژٕ کَر کٲم، ژٕ تھاو نٔیِس ہفتَس منٛز، تھاو تہٕ نَیہِ بَٹوارِ آتھوارِ۔ ہے، ژٕ ما چھُکھ دیوانہٕ گوٚمُت؟ بہٕ کیٛاہ کَرٕ کالہٕ پٮ۪ٹھ صُبحن تام؟ یہِ کیٛاہ چھُکھ ژٕ وَنان؟ بہٕ کیٛاہ کَرٕ؟ کیٛاہ؟ بہٕ کیٛاہ کَرٕ؟ میون ژےٚ گۄبیو یا سُہ؟ گۄبیوُم نہٕ، مےٚ چھُ خرچہٕ، مےٚ چھُ سفر، بہٕ چھُس کُن نفر۔ مےٚ چھا خاندار؟ آ، تٔمِس نَے بِچٲرِس تیوٗت شِکمٕے، ژٕ کیٛاہ وَنان؟ ڈاے بۄہرِ ژِنہِ کھیٚیہِ تٔمۍ۔ ہتا یارٕ، ژٕ تہِ وَنُس یہِ کیٛاہ؟ ہتا، بہٕ کیٛاہ وَنہٕ؟ یہِ چھُنا نظر آسان کُنہِ پٮ۪ٹھ۔ آ، بہٕ کیٛاہ کَرٕ؟ وَنان کیٛاہ تام ساتھ نام۔ اگر تۄہہِ کَرُن چھُو، تۄہہِ مِلووٕ میون عزت مٹی میں۔ دوٚپمَے، یِہوٚے چھُ عزت آسان۔ اچھا۔ ییٚلہِ عزتھٕے مِلیو مٹی میں، پتہٕ کیٛاہ کرِ انسان؟ سُہ چھُنہٕ اَنو، سُہ ووٚن مےٚ تَمہِ دۄہ، سُہ چھُنہٕ عقلٕے۔ سُہ کَتھ اوس یوٗتاہ دوٗر کَرُن خانٛدر، مٹی میں چھُ کوٚرمُت۔ گوٚو کیٛاہ سُہ؟ ہے، یہِ کُس سا چھُے؟ سُہ ووٚن مےٚ تَمہِ دۄہ، مےٚ تام تھاو، میون تہِ چھُ سُہ کُنُے۔ ہے، یہِ نہ سا چھُنہٕ گامُک ناو۔ یہِ ہسا چھُ یہِ بدل دٔلیٖل وَنان۔ دوٚپمَس، أمِس چھُ عزت مِلووُتھ میون مٹی میں۔ وَن وۄنۍ کیٛاہ چھُ کَرُن؟ بوز وۄنۍ ہو مہدا، ژےٚ ژَرنٲوٕتھ مےٚ۔ بوٗزتھا؟ مےٚ سیوٚد ووٚنُے۔ بوز، اَتھ چھُنہٕ وۄنۍ ہفتہٕ وفتہٕ کینٛہہ، ژےٚ چھے نہٕ پَے ژےٚ کٔمِس سۭتۍ کٔرٕتھ زیٖر زیٖر۔ پگاہ 2:30 بجہِ گژھی آسُن ییٚتٮ۪ن مہراز مٹی میں۔ بیٚیہِ گوٚو سالٕے ژور ییٚتٮ۪ن مٹی میں۔ آ لگے۔ ہے، پگاہ 2:30 بجہِ کَتہِ گژھِ یہِ پاسِبٕل مٹی میں؟ ژٕ کیٛاہ چھُکھ مےٚ وَنان؟ نہ۔ کِتھ پٲٹھۍ؟ ژےٚ سوٗنٛچتھا میون؟ نہ، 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 بٹوار۔ ہاں؟ بٹوار آتھوار بہٕ درٛاس۔ نہ، نہ، نہ۔ تیٚلہِ کیٛاہ؟ پگاہ 2:30 بجہِ گژھِ آسُن ییٚتٮ۪ن مہراز لال۔ بیٚیہِ اگر نہٕ سۭتۍ یی ہُس تہِ کانٛہہ تہٕ پرواے تہِ چھُنہٕ۔ کیٛازِ؟ نہ۔ کیٛاہ سا نفر ژور آ، ژےٚ چھُے نا گاش کالہٕ پٮ۪ٹھ صُبحن تام، کرٕ کیٛاہ بہٕ؟ بہٕ کیٛاہ کرٕ کالہٕ پٮ۪ٹھ صُبحن تام؟ ژٕ چھُے پنُن بوزنہٕ یِوان۔ ژےٚ کیٛاہ؟ ژٕ سوزُن سُہ دۄن پلون منٛز تہٕ مےٚ چھُ قبوٗل۔ ہے، کر سا ژھۄپہٕ، مےٚ چھِ تیٚلہِ تہِ 10 چیٖز وٕچھِنۍ۔ کیٛاہ، ژےٚ اَسہِ گژھن تیٚلہِ تہِ گرِ بَتَس 70 چیٖز ترٛامہِ۔ تو یارا، سُہ کر ژٕ پتہٕ۔ سُہ بوز یُکُن کتھ، گوٚو کیٛاہ؟ وَن سا، وَن سا۔ أمِس آو توتہِ رحمٕے أمۍ دوٚپ پگاہ۔ نتہٕ چھُ أمِس یُتھ مِزاز، یہِ دَپی وٕنۍ اَن ژٕ مہراز، ییٚتی دِمہٕ بہٕ، ییٚتی رَنہٕ بہٕ۔ ییٚتہِ چھُ وَن أمِس۔ ہے، کیٛاہ سا، یہِ نہ سا چھُنہٕ سجان۔ ژےٚ ووٚنُے مےٚ بٹوار آتھوار کرو، کینٛہہ پرواے چھُنہٕ۔ صُبحن، صُبحن۔ بٹوارِ دۄہ لاگس بہٕ مٲنٛزِ رژھا، اوٚش بُکا تہِ ما ترٛایہِ تتٮ۪ن، کیٛازِ تٔمِس چھُ ارمانٕے اوسُس بِچٲرِس۔ ہۄتہِ چھُ تمہُکُے نیٚچوٗ تہِ۔ ییٚتہِ کتہِ چھُ پتہٕ ارمان روزان؟ گوٚو کیٛاہ سا؟ تو یہِ چھُ ناو میٲنِس یارٕ سُنٛد بوٗزمُت۔ گوٚو کیٛاہ سا؟ وۄنۍ کیٛاہ چھُکھ ونان؟ پگاہ 2:30 بجہِ۔ ہے، تھاو کٲلۍ کٮ۪تھ تیٚلہِ۔ نہ۔ نیر، پُشراو، نیر کر کیٛاہ چھُے کرُن، سَنٛز تہٕ نیر۔ ہے، بہٕ کیٛاہ کرٕ وۄنۍ؟ کھیل۔ مان میون، یہِ گژھِ نہٕ جان۔ ہے، کیٛاہ گژھِ؟ اَتھ کیٛاہ چھُ؟ نفر ژور یی، تٔمِس یِنی زٕ ترٛامہِ سۭتۍ بَتہٕ۔ زٕ ترٛامہِ، ٲٹھ نفر۔ ہو، گوٚو کیٛاہ سا؟ تِم چھا یَتھ مٹی میں مِلاوُن؟ ٲٹھ نفر یِنی تٔمِس سۭتۍ، تیٚلہِ سوزنی بہٕ۔ بہٕ نَے کَرَے تیٚلہِ۔ نیر، نیر ژٕ، ژٕ وٕچھ۔ ٲٹھ نفر چھی۔ نیر صُبحن۔ دوٚپمے۔ مٔنٛزِم یورا أنۍزِ سۭتۍ، باقٕے نہٕ کانٛہہ۔ ہتا کر ژھۄپہٕ، بہٕ یِم پانہٕ تہِ مٔنٛزِم یورٕ۔ موجہِ۔ نفر ژور تہِ یِنس سۭتۍ۔ ژٕ کیٛاہ چھُکھ وَنان؟ نیر یَپٲرۍ۔ موجہِ بَناے چایہِ پیٛالہٕ، نیر سا، نیر۔ نیر، اَسہِ کوٚر مشورٕ، یہِ رِشتَس منٛز گژھِ نہٕ راوُن۔ بوز یُکُن، پگاہ 2:30 بجہِ واتی سُہ یوٚتَن تہٕ گوٚو ٹھیٖک۔ ہے، 2:30 بجہِ کوٚت یی؟ ژٕ کیٛاہ واتی چھُکھ نا، بہٕ ژھٕنہٕ اَتھ کترٲیِتھ۔ مےٚ نے تٔمِس پَلو زٔٹ تہِ أنۍمٕتۍ چھِنہٕ۔ آ، مےٚ لَگن نا دۄہ زٕ، تیٚلہِ وَنے مےٚ پرٛار۔ تۄہہِ روٚٹوُس بہٕ ہُپٲرۍ۔ تیٚلہِ وَنیوے نا مےٚ پرٛار ؤری 10 مَر۔ 10 ؤری کوٚت پرٛارٕ؟ مےٚ زَن گوٚو کینٛہہ۔ ہو، سُہ کیٛاہ گژھِ؟ گوٚو کیٛاہ؟ سُہ چھا دِ بہٕ گژھکھ تازٕ أتھی۔ نیر لگے پُشرا۔ مےٚ کوٚر نیٚچوِ سۭتۍ خانٛدر، مےٚ آیہِ زیادٕ سختی وٕچھ۔ ہا، وۄنۍ یِیہِ 2:30 بجہِ، 3 بجہِ اوس زَن یی۔ اچھا، نیر ہوٚتٮ۪ن وَد، نیر۔ ہو، گوٚو کیٛاہ سا تَتٮ۪ن؟ اچھا، شٲدۍ چھِ ہتا، ژےٚ کَتھ لوٚگ؟ ییٚتہِ چھِ خوشی۔ دوٚپمَے 3 بجہِ یِیَس۔ نیر، چٲنِس وَدنَس گوٚو بیٚیہِ اوٚڑ گھنٹہٕ معاف تہٕ نیر۔ 3 بجہِ۔ نیر ہوٚتٮ۪ن ؤتھۍ زِ، ہوٚتٮ۪ن۔ اورٕ چھُ آرمی۔ نیر۔ گوٚو کیٛاہ سا؟ نیر لگے۔ اچھا، خوشی، أنۍ وِ تُمبکھ نارِ، ہے۔